السلام علیکم دوستو، میں ہوں آپ کا ہوسٹ ارشد صوفی۔ امید کرتا ہوں آپ سبھی خیر و عافیت سے ہوں گے۔ آج ایک ویڈیو کلپ وائرل ہوئی ہے، جو کہ کہا جاتا ہے کہ جو یہاں کی کشمیری لڑکیاں باہر پڑھنے جاتی ہے، ان میں سے 90% جو باہر ابارشنز ہوتے ہیں، وہ کشمیری لڑکیوں کے ہوتے ہیں۔ اور ایک لڑکی کو سکھ کے ساتھ زنا کرتے ہوئے بھی پکڑا گیا ہے، استغفر اللہ۔ اس لیے ہم امید کرتے ہیں آپ سبھی اس ویڈیو کو اینڈ تک دیکھو گے۔ اور باقی میری یہی ریکویسٹ ہے سبھی سے، جو گھر سے باہر لڑکیاں جاتی ہے، اللہ تعالیٰ ان کو ہدایت دے اور ان کے ماں باپ کو بھی ہدایت دے کہ وہ یہیں پہ اپنے بچوں کو پڑھا سکتے بھی ہے، کیا مجبوری ہے کہ وہاں بھیجے۔ چلیے، آپ اس ویڈیو کلپ کو دیکھیے اور اگر آپ کو میرا یہ ویڈیو پسند آیا تو پلیز چینل کو سبسکرائب کر دینا اور فیس بک پہ دیکھ رہے ہو تو پیج کو فالو کرنا۔ اللہ حافظ۔ أسۍ حظ چھِ وٕنکیٚن پریزنٹ سٕنٛز پنجاب تبلیغی دعوت دِوان حظ۔ مگر أسۍ حظ دعوت دِوان، نٮ۪برٕ درٛاے أسۍ، نٮ۪برٕ کنہِ آو یہِ وننہٕ کہِ گۄڈٕ بچٲیِو پننہِ کٲشِر کورِ، یِم دۄہ کٮ۪ن ژۄن پٔہرن راتس چھِ آسان شراب نشس منٛز تہٕ زِناہس منٛز ملوث۔ یِم کٕم کورِ چھِ؟ یِم چھا کٔشیٖرِ ہٕنٛز کورِ؟ اہن حظ، یِم چھِ بالکل کٔشیٖرِ ہٕنٛز کورِ حظ۔ پانہٕ ؤنۍ چھِ یِم کٲشِر پٲٹھۍ کَتھ کران حظ، ییٚمہِ ساتہٕ بیٚیہِ کانٛہہ کَتھ کرِ، تَمہِ ساتہٕ چھِ یِم اُردو پٲٹھۍ کَتھ حظ کران۔ اچھا، اچھا۔ یِم چھا نٮ۪بر پرنہٕ خٲطرٕ گٔمژٕ وٕنکیٚس یِم کورِ؟ اہن حظ، یِم چھِ وٕنکیٚن ییٚتہِ پران حظ، کالجہِ پران حظ آسان۔ یہِ چھُ ہر کُنہِ جایہِ یِہوٚے حال حظ۔ واللہ، اللہ تعالیٰ سُنٛد قسم حظ، اللہ تعالیٰ ما دِنۍ وَتھ۔ مےٚ حظ وٕچھ پننیو أچھو، وٕچھ مےٚ کٲشِر کورِ زِنا کران حظ ہیٚنٛدٮ۪ن سۭتۍ۔ بِلکُل، أسۍ گٔے راتھ أکِس جایہِ حظ، تَتہِ سَمکھیو ڈاکٹر حظ۔ ڈاکٹرن ووٚن، دوٚپُن، بہٕ چھُس ڈاکٹر ییٚتہِ۔ دوٚپُن، مےٚ نِش چھِ صرف کٲشرِ کورِ یِوان تِم، یِم پریگننٹ چھِ آسان، یِم دوا چھِ مےٚ نِش نِوان، یا بچہِ چھِ گِراوان مےٚ نِش، حمل چھِ گِراوان حظ۔ استغفر اللہ، استغفر اللہ۔ گوٚو کٔشیٖرِ ہٕنٛز کوٗر تہٕ کٔشیٖرِ ہٕنٛدۍ نوجوان یِم وٕنکیٚس گرِ نٮ۪بر پران چھِ باقین ریاستن منٛز، تِم چھِ واریاہ زیادٕ غلط کران۔ واریاہ زیادٕ حظ۔ أسۍ حظ گٔے شرمنٛد سٲری، اَسہِ چھُنہٕ کَلہٕ تَل کُن، أسۍ چھِ آمٕتۍ، أسۍ چھِ راتَس ووتمُت حظ۔ رۄب کٔرِن رحم، رۄب کٔرِن رحم۔ تُہۍ چھِو تبلیغس سۭتۍ چھِو تُہنٛز وابستگی حظ محترم۔ اہن حظ، اَوا۔ تۄہہِ چھِ وٕنکیٚس واریاہ لُکھ وٕچھان، تُہنٛز کیٛاہ میسیج چھِ کٔشیٖرِ ہٕنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدِ خٲطرٕ، کیٛاہ میسیج چھِ تُہنٛز حظ؟ میٛٲنۍ میسیج چھِ یِہوٚے حظ، بہٕ چھُس علم دٲرِتھ مٲلِس ماجہِ وَنان، پننہِ کورِ مہ ترٛٲیِو یور پرنہِ، مہ کٔرِو پنُن آخرت تہٕ پنُن دیٖن خراب، مہ زٲلِو پانس قبر، مہ کٔرِو پننٮ۪ن کورٮ۪ن ہُنٛد عزت تار تار، مت کرنٲیتو تار تار پننٮ۪ن کورٮ۪ن عزت۔